اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ راتھ پوٚر گوٚبریو اَسہِ ترٛیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتاب، تہٕ اَمیُک یُس راتھ اَسہِ سبق اوس، سُہ بدنٕچ صفٲیی۔ کیٛاہ ٲس؟ بدنٕچ صفٲیی۔ ٹاٹھیو گوٚبریو، راتھ یِم اَسہِ یہِ سبق پوٚر، آز کَرو اَمی سبقٕکۍ أسۍ سوال۔ وٕچھ سا ٹاٹھیو گوٚبریو، گۄڈٕنیُک مشق کیٛاہ چھُ؟ پٔرِو تہٕ لیکھِو۔ اَکھ چھُ یہِ پَرُن، بیٚیہِ چھُ یہِ گوٚبریو لیکھُن۔ شاباش۔ اوٚر تہٕ دوٚر، جراثیم، خۄردبیٖن، مسواک، نِکۍ نِکۍ۔ یہِ چھُ گوٚبریو پَرُن تہِ، لیکھُن تہِ۔ کیٛاہ؟ اوٚر تہٕ دوٚر، جراثیم، خۄردبیٖن، مسواک، نِکۍ نِکۍ۔ اَمہِ پَتہٕ چھُ ٹاٹھیو بچو دوٚیِم سوال۔ لیکھِو تہٕ یاد کٔرِو۔ لیکھِو تہٕ یاد کٔرِو۔ کیٛاہ چھُ لیکھُن تہٕ یاد کَرُن؟ ہفتٕکۍ ستھ دۄہ۔ ہفتٕکۍ ستھ دۄہ۔ شاباش۔ ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جُمعہ، بَٹوار۔ یہِ چھُ گوٚبریو لیکھُن تہِ تہٕ یاد تہِ کَرُن۔ اَمہِ پَتہٕ چھُ ترٛیٚیِم سوال، جواب لیکھِو۔ گۄڈٕنیُک کیٛاہ چھُ اَتھ منٛز؟ بدن کیٛازِ پَزِ صاف تھاوُن؟ دوٚیِم چھُ، خۄردبیٖن سۭتۍ کیٛاہ چھُ بوزنہٕ یِوان؟ ترٛیٚیِم چھُ، جراثیم کیٛاہ گوٚو؟ ژوٗرِم چھُ، جراثیم کَتھ منٛز چھِ زٮ۪وان؟ پوٗنٛژِم چھِ، رٕتۍ شُرۍ کَمہِ چیٖزُک خیال چھِ تھاوان؟ چھا سا گوٚبریو؟ یِمَن سوالَن چھُ گوٚبریو اَسہِ لیکھُن جواب۔ گوٚبریو، گۄڈٕنیُک کوسچن، بدن کیٛازِ پَزِ صاف تھاوُن؟ اَتھ چھُ گوٚبریو جواب، اوٚر تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ دوٚیِم سوال چھُ، خۄردبیٖن سۭتۍ کیٛاہ چھُ بوزنہٕ یِوان؟ اَتھ گوٚو گوٚبریو جواب، خۄردبیٖن سۭتۍ چھُ جراثیم بوزنہٕ یِوان۔ ترٛیٚیِم گوٚو، جراثیم کیٛاہ گوٚو؟ اَتھ چھُ جواب، جراثیم گٔے تِم نِکۍ نِکۍ کیٚمۍ، یِم نہٕ أسۍ أچھو سۭتۍ وٕچھِتھ چھِ ہٮ۪کان۔ پَتہٕ گوٚو ژوٗرِم سوال، جراثیم کَتھ منٛز چھِ زٮ۪وان؟ اَتھ گوٚو گوٚبریو جواب، جراثیم چھِ مَلَس منٛز زٮ۪وان۔ پَتہٕ گوٚو پوٗنٛژِم، رٕتۍ شُرۍ کَمہِ چیٖزُک خیال چھُ تھاوان؟ گوٚبرو، اَتھ چھُ جواب، رٕتۍ شُرۍ چھِ سُلہِ نیٚنٛدرِ وۄتھنُک، دَنٛدَن بُرُش کَرنُک یا مِسواک کَرنُک، نَم کاسنُک، سرٛان کَرنُک، یعنی پرٛٮ۪تھ قٕسمُک صفٲیی ہُنٛد خیال تھاوان۔ یہِ گوٚو گوٚبرو یِمَن سوالَن جواب۔ پَتہٕ چھُ گوٚبرو ژوٗرِم سوال، خٲلی جاے بٔرِو، خٲلی جاے بٔرِو۔ اسلم چھُ بُرشہٕ سۭتۍ ڈیش ڈیش صاف کران۔ کیٛاہ چھُ کران اسلم بُرشہٕ سۭتۍ؟ کھۄر چھا کران، اَتھٕ کِنہٕ دَنٛد؟ کیٛاہ چھُ گوٚبرو کران؟ دَنٛد۔ گوٚو یہِ دَنٛد لیکھو أسۍ ییٚتنَس۔ دَنٛد۔ چھا سا گوٚبرو؟ یعنی یہِ دَنٛد لیکھو یوٚتنَس۔ اسلم چھُ پرٛٮ۪تھ ہفتہٕ ڈیش ڈیش کاسان۔ یہِ چھا پرٛٮ۪تھ ہفتہٕ مَس کاسان، دٲر کاسان کِنہٕ نَم کاسان؟ نَم کاسان۔ کیٛاہ چھُ گوٚبرو کران؟ نَم کاسان۔ یہِ نَم لیکھو ییٚتنَس۔ نَم۔ پَتہٕ چھُ بیٛاکھ، یہِ چھُ اسلم چھُ کُنہِ کُنہِ دۄہ ڈیش ڈیش تہِ کران۔ کیٛاہ چھُ کران کُنہِ کُنہِ دۄہ؟ ورزش چھا کران کُنہِ کُنہِ دۄہ؟ مسواک چھا کران کُنہِ کُنہِ دۄہ؟ کِنہٕ کرٛٮ۪کہٕ ناد؟ نہ، یہِ چھُ کران کُنہِ کُنہِ دۄہ مسواک۔ مسواک۔ چھا سا گوٚبرو ٹھیٖک؟ اسلم چھُ ڈیش ڈیش نیٚنٛدرِ وۄتھان۔ اسلم کیٛاہ چھُ وۄتھان نیٚنٛدرِ؟ یہِ چھا ژیٖرۍ وۄتھان کِنہٕ سُلہِ کِنہٕ ؤلۍ ؤلۍ؟ یہِ چھُ وۄتھان نیٚنٛدرِ سُلہِ۔ گوٚو یہِ سُلہِ چھُ لیکھُن ییٚتنَس۔ سُلہِ۔ چھا سا گوٚبرو ٹھیٖک؟ سُلہِ۔ اَمہِ پَتہٕ چھُ گوٚبریو یہِ پوٗنٛژِم سوال، پٔرِو تہٕ لیکھِو۔ یہِ چھُ پَرُن تہِ، لیکھُن تہِ۔ گۄڈٕنیُک اَکھ، بدن گژھِ صاف تھاوُن۔ دوٚیِم چھُ، صُبحَس گژھِ سُلہِ نیٚنٛدرِ وۄتھُن۔ ترٛیٚیِم چھُ، دَنٛد گژھن بُرشہٕ سۭتۍ صاف کَرٕنۍ۔ ژوٗرِم چھُ، اَتھٕ بُتھ گژھِ چھَلُن۔ پوٗنٛژِم چھُ، دۄہَے گژھِ سرٛان کَرُن۔ شیٚیِم کیٛاہ چھُ گوٚبرو؟ مَستَس گژھِ تیٖل مَتھُن۔ سٔتِم کیٛاہ چھُ؟ پرٛٮ۪تھ ہفتہٕ گژھِ نَم کاسٕنۍ۔ چھا سا گوٚبرو؟ یعنی کہِ یہِ پٔرِو تہٕ لیکھِو، یِمو مطلب گوٚو أکِس بَچَس منٛز گژھن یِم سٲری خوٗبی آسنہِ۔ یعنی کہِ یہِ گژھِ بدن تھاوُن صاف، صُبحَس گژھِ سُلے نِندرِ وۄتھُن، دَنٛد گژھِ بُرشہٕ سۭتۍ صاف کَرُن، اَتھٕ بُتھ گژھِ چھَلُن، دۄہَے گژھِ سرٛان کَرُن، مَستَس گژھِ تیٖل مَتھُن، پرٛٮ۪تھ ہفتہٕ گژھِ نَم کاسُن۔ اَمہِ پَتہٕ چھُ گوٚبرو یہِ مِثالہٕ وٕچھِتھ بَنٲوِو نٔوۍ لفظ۔ شیٚیِم کیٛاہ چھُ؟ مِثال وٕچھِتھ بَنٲوِو نٔوۍ لفظ۔ وار پٕلس کار، أتی گوٚو وارٕ کار۔ زار پٕلس پار، یہِ کیٛاہ ہسا گوٚو گوٚبرو؟ زارٕ پار۔ تیٚلہِ لیکھو یِم زارٕ پار۔ زار پار۔ چھا سا گوٚبرو ٹھیٖک؟ یِتھَے پٲٹھۍ گوٚو زور پٕلس زار، گوٚو زورٕ زار۔ زورٕ زار۔ یعنی گوٚبرو یُس مٔنٛزِم پٕلس چھُ، یہِ چھُ اَتھ ہٹاوُن۔ وار پٕلس وٲر، وارِ پٕلس وارِ، گوٚو وارِ وارِ۔ وارِ وارِ۔ چھا سا ٹاٹھیو بچو ٹھیٖک؟ یعنی کہِ یَتھ منٛز کیٛاہ پیوٚو اَسہِ؟ مِثال وٕچھ ییٚلہِ بَنایہِ اَسہِ وارِ کار، یعنی کہِ یُس وارِ کارِ، یعنی کہِ اَتھ یُس یہِ گوٚبرو یہِ پٕلس، یہِ پیوٚو ہٹاوُن۔ یِتھَے پٲٹھۍ زارٕ پار، زورٕ زار، وارٕ وار۔ چھا سا گوٚبرو ٹھیٖک؟ چلو، آز چھُ گوٚبرو اَسہِ ییٚتی پَرُن۔ البتہ یَتھ منٛز تھٲیزیو، کٔرۍزیو یہِ تُہۍ اَصٕل پٲٹھۍ یاد، ہفتہٕ کٮ۪ن سَتَن دۄہَن ہُنٛد ناو لیکھِو تُہۍ، یاد کٔرِو۔ ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جُمعہ، بَٹوار، آتھوار۔ چھا سا گوٚبرو ٹھیٖک؟ چلو ٹاٹھیو بچو، آز چھُ اَسہِ یوتُے، کیٛازِ اَسہِ ٲسۍ یِمَے کوسچن کَرٕنۍ، تِم مۄکلٲے اَسہِ۔ تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ، اللہ تعالیٰ کٔرِنو پَنٕنۍ حفاظت۔ خدا حافظ۔